اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ میرے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہ جماعت تیسری، یعنی ترٛیٚیِمہِ جماعت۔ مضموٗن چھُ اردو، کِتاب چھِ پران أسۍ، چھُ اردو۔ عنوان ننہ خرگوش، یعنی سبق یُس چھُ اردوُک ترٛیٚیِمہِ جمٲژ ہُنٛد، سُہ چھُ ننہ خرگوش۔ میرے بچو، تُہۍ تھٲیِو خیال، بہٕ دِمہٕ تۄہہِ گۄڈٕ تعلیٖم زٕ ہٮ۪تھ تہٕ پتہٕ سمجھاوٕ تۄہہِ، تہٕ تُہۍ تھٲیِو وارٕ خیال۔ کسی جنگل میں ایک خرگوش رہتا تھا۔ اس کا ایک ننھا بچہ تھا۔ وہ دونوں ایک درخت کے کھوکھلے تنے میں رہتے تھے۔ ننھا خرگوش بڑا شرارتی تھا۔ وہ ذرا دیر بھی گھر میں نہ ٹکتا تھا۔ خرگوش اسے بہت سمجھاتا، بیٹے، گھر سے دور مت جایا کرو، جنگلی جانور تمہیں پکڑ لیں گے۔ ننھے خرگوش پر باپ کی نصیحت کا بہت کم اثر ہوتا تھا۔ ایک بار سوکھا پڑا، گھر میں رکھی ہوئی خوراک ختم ہو گئی۔ خرگوش خوراک کی تلاش میں نکلا۔ ننھے خرگوش کو بڑی بھوک لگی تھی۔ بیٛاکھ تعلیٖم۔ کسی جنگل میں ایک خرگوش رہتا تھا۔ اس کا ایک ننھا بچہ تھا۔ وہ دونوں ایک درخت کے کھوکھلے تنے میں رہتے تھے۔ ننھا خرگوش بڑا شرارتی تھا۔ وہ ذرا دیر بھی گھر میں نہ ٹکتا تھا۔ خرگوش اسے بہت سمجھاتا، بیٹے، گھر سے دور مت جایا کرو، جنگلی جانور تمہیں پکڑ لیں گے۔ ننھے خرگوش پر باپ کی نصیحت کا بہت کم اثر ہوتا تھا۔ ایک بار سوکھا پڑا، گھر میں رکھی ہوئی خوراک ختم ہو گئی۔ خرگوش خوراک کی تلاش میں نکلا۔ خرگوش کو بڑی بھوک لگی تھی۔ کسی جنگل میں ایک خرگوش رہتا تھا۔ دَپان أکِس جنگلس منٛز اوس اکھ جنگل اکھ اوس، اَتہِ اوس اکھ خرگوش روزان۔ کیٛاہ روزان اوس؟ خرگوش۔ اس کا ایک ننھا بچہ تھا۔ دَپان أمِس اوس اکھ لۄکُٹ بچہٕ، ننھا گوٚو معصوٗم لۄکُٹ بچہٕ اکھ اوس أمِس۔ وہ دونوں ایک درخت کے کھوکھلے تنے میں رہتے تھے۔ دَپان یِم ٲسۍ دۄنوَے کَتہِ روزان؟ اکھ کُل اکھ اوس، کُلِس آسان سُہ یُس گۄڈ چھِ آسان، گۄڈ، تَتھ چھِ وَنان تَنہٕ۔ تہٕ یِم ٲسۍ دۄنوَے روزان، مول تہِ تہٕ یہِ نیٚچوٗ تہِ، یعنی خرگوش تہِ، أمۍ سُنٛد یہِ بَچہٕ تہِ، ٲسۍ روزان اَتھ کُلۍ کِس، یُس یہِ گۄڈ چھُ، اَتھ اوس منٛزٕ گوٚمُت کھۄکھُر۔ یُس منٛزٕ خٲلی جاے آسان چھِ گۄڈَس، تَتھ چھِ وَنان کھۄکھُر، کھوکھلی وَنان اُردو پٲٹھۍ۔ أمِس اَتھ یُس یہِ گۄڈ اوس اَتھ، یہِ منٛزٕ یُس آسان چھُ، اَتھ سُہ آسان چھُ سُہ موٚٹ سُہ حِصہٕ، یَتھ أسۍ وَنان چھِ تَنے، یِم ٲسۍ روزان أتھۍ منٛز۔ وہ دونوں ایک درخت کے کھوکھلے تنے میں رہتے تھے۔ اگر تۄہہِ یہِ سوال، وۄنۍ سا، خرگوش کہاں رہتا تھا؟ یا خرگوش اس کا ننھا بچہ کہاں رہتے تھے؟ تیٚلہِ ہٮ۪کو أسۍ، وہ دونوں ایک درخت کے کھوکھلے تنے میں رہتے تھے۔ یِتھَے پٲٹھۍ چھُ ننھا خرگوش بڑا شرارتی تھا۔ یُس یہِ لۄکُٹ یہِ خرگوش بچہٕ اوس، یہِ اوس بڑٕ شرارتی۔ تۄہہِ چھُو یہِ پتہ، یُس یہِ شُر چھُ آسان، لۄکُٹ شُر، یہِ تہِ چھُ آسان شرارتی۔ تہٕ یہِ خرگوش تہِ اوس شرارتی۔ وہ ذرا دیر بھی گھر میں نہ ٹکتا تھا۔ دَپان یہِ اوس نہٕ أکِس رَژھِ تہِ، ذرا دیر بھی گوٚو رَژھِ تہِ، معموٗلی ٹایمَس تہِ اوس نہٕ بیٚہوان یہِ گَرِ کینٛہہ۔ ٹوٹلی اوس نہٕ یہِ ٹھہرٲنی گَرِ، ٹکتا گوٚو نہٕ، ٹھہرنٕے اوس نہٕ یہِ کینٛہہ۔ یہِ اوس آسان اَپٲرۍ یَپٲرۍ پھیران۔ یِتھ پٲٹھۍ عام شُرۍ چھِ آسان أڑۍ گَرِ چھِنہٕ بیٚہوان ٹوٹلی کینٛہہ۔ خرگوش اسے بہت سمجھاتا۔ دَپان خرگوش اوس کٲفی أمِس سمجھاوان۔ یعنی مول اوس أمِس، یُس یہِ ننھا خرگوش اوس، یہِ اوس أمِس سمجھاوان کٲفی، ژٕ مہ گژھ اورٕ پھیران آس کینٛہہ۔ کیٛازِ؟ بیٹے، گھر سے دور مت جایا کرو۔ دوٚپمَس، ہے بیٹا، ہے ننھا خرگوشا، ژٕ مہ نیر گرِ دوٗر زیادٕ کینٛہہ۔ کیٛازِ مہ نیر کینٛہہ زیادٕ دوٗر؟ تِکیٛازِ جنگلی جانور تمہیں پکڑ لیں گے۔ دوٚپُس، یِم جنگلی جانور چھِ، یِم نِنَے رٔٹِتھ ژےٚ۔ یعنی یِم نِنَے ژےٚ، پَتہٕ ماران پَتہٕ کھٮ۪نَتھ، ژٕ ما آسہٕ زانٛہہ دوٗر۔ بیٚیہِ أسۍ وَنان شُرۍ وَنان گَرِ، شُرٮ۪ن، تِم ٲسۍ زیادٕ پھیران سڑکہِ کِنۍ کینٛہہ، یا تِم ٲسۍ دوٗر آسان کینٛہہ، اورٕ یِمو ہوٗنۍ یا اورٕ یِمو بیٚیہِ کانٛہہ جاناوار، سُہ ہیٚکہِ تَتہِ اِزا واتنٲیِتھ، سُہ ہیٚکہِ خۄدا صٲب مٲرِتھ۔ تہٕ اَمی حِساب وَنان اوس یہِ أمِس، یہِ خرگوش تہِ أمِس پنٛنِس بَچَس، دَپان اوس، "ژٕ مہ گژھ دوٗر کینٛہہ، کیٛازِ اَتہِ چھِ آسان جنٛگلی جاناوار، یِم نِنَے ژےٚ تہٕ رٔٹِتھ پَتہٕ مارنَس۔" ننھے خرگوش پر باپ کی نصیحت کا بہت کم اثر ہوتا تھا۔ دَپان، یُس یہِ خرگوش اوس، یہِ خرگوش بَچہٕ اوس، أمِس اوس نہٕ مٲلۍ سُنٛد زیادٕ بیٚہوان کینٛہہ۔ یُس نصیحت کران اوس مول أمِس، أمِس اوس نہٕ اَمیُک خاص اثرا آسان کینٛہہ۔ أمِس اوس نہٕ اَمیُک خاص أمِس پٮ۪ٹھ عمل کران کینٛہہ۔ عام بَچہٕ چھِ وَنان، مول تہِ، موج تہِ، اگر بوٚڑ بوے آسٮ۪س، بیٚنہِ آسٮ۪س، کانٛہہ آسٮ۪س، تِم ٲسۍ تَتھ نصیحت کران، تِمَن چھُنہٕ سُہ مانان۔ کانٛہہ چھُ خال یُس آسان سینسِٹِو، سنجیٖدٕ، سُہ چھُ مانان، نَتہٕ چھِ عام مانان کینٛہہ، تھوڑا مانان، عام چھِنہٕ، زیادٕ چھِنہٕ مانان کینٛہہ۔ تہٕ أمِس چھُنہٕ اثرا کینٛہہ۔ دَپان، أمِس اوس نہٕ اثرا مٲلۍ سُنٛد گژھان خاص پٲٹھۍ کِہیٖنۍ، یُس أمِس کران نصیحت أمِس کران اوس۔ ایک بار سوکھا پڑا، دَپان، اَکھ وقتا ووت تہٕ روڈٕ ووٚتھ۔ سوکھا گوٚو روڈٕ آسان، ییٚلہِ مطلب موسم گژھان چھُ خۄشٕک، پَتہٕ چھِنہٕ بٲرِش پٮ۪وان کینٛہہ، اَتھ چھِ وَنان روڈٕ کٲشِر پٲٹھۍ، تہٕ اورٕ وَنان چھِ سوکھا۔ دَپان، اَکہِ ؤرۍ ہسا ووٚتھ کیٛاہ؟ روڈٕ۔ گھر میں رکھی ہوئی خوراک ختم ہو گئی۔ یُس گرس منٛز یِمن اوس، یُس پننہِ یِمن ییٚتہِ بیٚہوان چھِ، گۄپھ چھِ، کیٛاہ چھِ، اَتھ منٛز اوس یِمن کینٛہہ غذا اوس تھوٚومُت، کھٮ۪نہٕ خٲطرٕ اوسُکھ یِمو خوراک تھوٚومُت کینٛہہ، سُہ گوٚو ختم، سُہ گوٚو ختم۔ خرگوش خوراک کی تلاش میں نکلا۔ دَپان، ییٚلہِ یہِ اوس وۄنۍ جمع ومع کٔرِتھ، سُہ گوٚو ختم۔ وۄنۍ کٔر کٲم، خرگوش درٛاو کوٚت؟ وۄنۍ گژھٕ بہٕ کُنہِ جایہِ نٮ۪بر شٮ۪بر، بہٕ اَنہٕ کینٛہہ خوراک، یعنی بہٕ اَنہٕ کینٛہہ غذا تلاش کٔرِتھ، بہٕ اَنہٕ کینٛہہ کُنہِ جایہِ غذا وُذا کینٛہہ کھٮ۪نہٕ خٲطرٕ۔ یِتھ پٲٹھۍ اِنسان، مول موج گرِ کران چھِ، گرِ آسہِ کانٛہہ چیٖز سسٹم مۄکلیومُت، پَتہٕ چھِ نیران تِم، تہٕ پَتہٕ چھِ اَنان کُنہِ جایہِ اِنتظام کٔرِتھ، مول وول کانٛہہ چیٖز کٔرِتھ۔ یِتھَے پٲٹھۍ درٛاو یہِ خرگوش تہِ، دوٚپُن، مۄکلیو غذا وُذا سورُے، وۄنۍ اَنہٕ بہٕ کُنہِ جایہِ کینٛہہ اِنتظام وِنتظام کھٮ۪نہٕ خٲطرٕ۔ خرگوش کو بڑی بھوک لگی تھی۔ دَپان، خرگوش ٲس سخت بۄچھِ لٔجمٕژ، بڑی بھوک گٔے، سٮ۪ٹھاہ بۄچھِ ٲس لٔجمٕژ، واریاہ بۄچھِ ٲس لٔجمٕژ أمِس۔ تہٕ تۄہہِ دِمہٕ بیٛاکھ تعلیٖم روٲنی، تہٕ اِنشاء اللہ مےٚ چھِ اُمید تۄہہِ آسیو یہِ سَمجھَس تہِ، تُہۍ ہیٚکِو یاد تہِ تھٲیِتھ، تہٕ پَتہٕ ہٮ۪کو أسۍ پانہٕ تھوڑا کوسچن، سوال ووال ؤنِتھ۔ کسی جنگل میں ایک خرگوش رہتا تھا۔ دَپان، أکِس جنگلَس اوس اَکھ خرگوش اَکھ روزان۔ اس کا ایک ننھا بچہ تھا۔ أمِس اوس اَکھ لۄکُٹ بَچہٕ۔ وہ دونوں ایک درخت کے کھوکھلے تنے میں رہتے تھے۔ یِم ٲسۍ دۄنوَے بیٚہوان، روزان أکِس کُلۍ کِس أکِس، یُس آسان چھُ، سُہ گۄڈ آسان چھُ، أمۍ کِس یہِ ہا یہِ کھۄکھرِس منٛز، یُس آسان منٛزٕ کھٔج آسان دۄنوَے، پَتہٕ آسان گوٚمُت کھٔج سُہ۔ ننھا خرگوش بڑا شرارتی تھا۔ کون بڑا شرارتی تھا؟ ننھا خرگوش شرارتی تھا۔ یا خرگوش کہاں رہتا تھا؟ خرگوش کسی جنگل میں رہتا تھا، ٹھیک ہے؟ دیکھو، وہ ذرا دیر بھی گھر میں نہیں ٹکتا تھا۔ وہ بالکل گھر میں، تھوڑے ٹائم کے لیے وہ گھر میں نہیں بیٹھتا تھا، نہیں رکتا تھا۔ خرگوش اسے بہت سمجھاتا۔ خرگوش کیا کرتا تھا؟ وہ اس کو بہت سمجھاتا، وہ اس کو کیا نصیحت کرتا تھا۔ بیٹے، گھر سے دور مت جایا کرو۔ اے بیٹے، اے ننھے خرگوش، آپ گھر سے زیادہ دور مت جاؤ، دور مت گھومو۔ کیوں مت گھومو؟ جنگلی جانور تمہیں پکڑ لیں گے۔ جو یہ جنگلی جانور ہے، یہ آپ کو اٹھا کے لیں گے۔ ہاں، یہ آپ کو ایذا پہنچا دیں گے، یہ آپ کو نقصان پہنچا سکتے ہیں۔ ننھے خرگوش پر باپ کی نصیحت کا بہت کم اثر ہوتا تھا۔ اور ہوتا کیا تھا، جو ننھا خرگوش تھا، اس کو باپ کی نصیحت زیادہ پسند نہیں آتی، یعنی اس پر زیادہ عمل نہیں کرتا، ہاں، کم اثر ہوتا تھا اس کا۔ تو ایک بار سوکھا پڑا تھا، ایک ٹائم آیا، ایک وقت آیا کہ روڑا ہوا، یعنی سوکھا پڑا، بارش وارش نہیں ہوئی۔ پھر کیا ہوا؟ گھر میں رکھی ہوئی خوراک ختم ہو گئی۔ جو گھر میں غذا تھا، جو کھانے کے لیے جو تھوڑے اناج وناج تھا، وہ ختم ہو گیا۔ تو خرگوش خوراک کی تلاش میں نکلا۔ پھر کیا ہوا؟ خرگوش اب غذا کی تلاش میں، یعنی اناج کی تلاش میں گھر سے نکلا۔ خرگوش کو بڑی بھوک لگی تھی۔ اب کس کو بڑی بھوک لگی تھی؟ کس کو زیادہ، بہت بھوک لگی تھی؟ آپ کہیں گے، خرگوش کو بہت بڑی بھوک لگی تھی۔ ہاں، شکریہ۔